يا أيها الذين آمنوا كونوا قوامين بالقسط شهداء لله ولو على أنفسكم أو الوالدين والأقربين. إن يكن غنيا أو فقيرا فالله أولى بهما. وقال رسول الله صلى الله تعالى عليه وسلم: لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم إنا نسألك التقى والعفاف والغنى. اللهم إنا نسألك التقى والعفاف والغنى. اللهم إنا نسألك التقى والعفاف والغنى. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس معبودِ برحقس کُن، یُس ییٚمہِ کائناتُک خالق و مالک چھُ، ییٚمہِ سٕنٛدٮ۪ن دستِ قۄدرتن اندر ییٚمہِ کائناتُک نظام چھُ، یُس ییٚمہِ کائناتُک نظام بدلاون وول چھُ، حالات بدلاون وول چھُ، سُے چھُ مدبر الامور، اور سُے چھُ ہدایت کرن وول رۄب۔ تٔمِس ورٲے ہیٚکہِ نہٕ کائناتس اندر کانٛہہ شخص تہِ ہدایت کٔرِتھ۔ اللہ تبارک و تعالیٰ چھُ بیان فرماوان قرآن مجیدس اندر، فَمَن يُرِدِ اللَّهُ أَن يَهْدِيَهُ يَشْرَحْ صَدْرَهُ لِلْإِسْلَامِ۔ پس ییٚمِس یژھان چھُ پروردگار ہدایت کرُن، یشرح صدرہ للاسلام، تٔمۍ سُنٛد سیٖنہٕ چھُ کھولان پروردگار اسلام کہِ خٲطرٕ۔ تٔمۍ سُنٛد سیٖنہٕ چھُ مُژراوان رۄب، کُشادٕ کران لِلإسلام، اسلام کہِ خٲطرٕ۔ ومن یرد ان یضلہ، ییٚمہِ خٲطرٕ یژھان چھُ گُمرٲہی، یجعل صدرہ ضیقا حرجا، تٔمۍ سُنٛد سیٖنہٕ چھُ پروردگار تیوٗت تنگ کران، کأنما یصعد فی السماء، یوٗت زن آسمانس پٮ۪ٹھ واتُن چھُ نامُمکِن۔ یِتھے کٔنۍ چھُ أمِس پروردگار سیٖنہٕ کران تنگ۔ امہِ پتہٕ فرماوان رۄب، کذلک یجعل اللہ الرجس علی الذین لا یؤمنون۔ یِتھے کٔنۍ چھُ اللہ تبارک و تعالیٰ تِمن لوٗکن پٮ۪ٹھ رِجز، ناپٲکی مُسلط کران، یِم نہٕ ایٖمان چھِ انان، یِم نہٕ رۄبس پٮ۪ٹھ ایٖمان چھِ انان، تِمن پٮ۪ٹھ چھُ پروردگار رِجز کران مُسلط، ناپٲکی کران مُسلط۔ اللہ تبارک و تعالیٰ چھُ أمِس اِنسانس بے شُمار نعمژٕ کرِمژ عطا۔ سُہ مُسلمان ٲسِن یا سُہ غیر مُسلِم ٲسِن، بہٕ چھُس بار بار تۄہہِ برونٛٹھ کنہِ بیان کران، اللہ تبارک و تعالیٰ ہن چھُ أمِس اِنسانس نعمژٕ کرِمژ عطا، یِمن نعمژن نہٕ یہِ گرٛینٛد ہیٚکہِ کٔرِتھ کینٛہہ۔ یِمو منٛز چھِ أچھ، کن چھِ، دِل چھُ، یِمو سۭتۍ چھُ اِنسان وٕچھِتھ ہٮ۪کان، بوٗزِتھ ہٮ۪کان اور غور و تدبر ہٮ۪کان کٔرِتھ۔ اللہ تبارک و تعالیٰ ہن چھُ أکِس اِنسانس دِل بنومُت اور اتھ دِلس اندر چھُ رۄبن ترٛوومُت فِسق فجوٗر تہِ تہٕ تقویٰ تہِ۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ فرماوان، مےٚ ترٛوو أمِس اِنسان سٕنٛدِس اتھ دِلس اندر فِسق فجوٗر تہِ تہٕ تقویٰ تہِ۔ سۭتۍ فرماوان، قد أفلح من زكاها، قد أفلح من زكاها، بے شک گوٚو سُہ کامیاب ییٚمۍ یہِ پنُن دِل پاک کوٚر۔ یہِ کمہِ سۭتۍ چھُ یہِ دِل پاک کرُن؟ یہِ کمہِ سۭتۍ چھُ یہِ دِل صاف کرُن؟ یہِ چھا صابنہِ سۭتۍ چھلُن؟ یہِ چھا تیزاب سۭتۍ چھلُن؟ یہِ چھا آبہٕ سۭتۍ چھلُن؟ نہ، یہِ چھُ چھلُن رب العالمین سٕنٛدیو احکامو سۭتۍ۔ یہِ چھُ چھلُن محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ فرمانہٕ سۭتۍ۔ یہِ گژھِ اَمے سۭتۍ صاف۔ اَتھ چھُنہٕ کانٛہہ دوا دُنیاہَس اندر۔ اَتھ چھُ دوا قرآنِ مجیٖد تہٕ احادیث مبارک۔ ییٚلہِ اِنسان غور کرِ یِمن آیاتِ مبارکن پٮ۪ٹھ اور غور کرِ تتھ فرمانس پٮ۪ٹھ، یُس فرمان درٛاو از دہانِ درفشانِ حضرت محمد مدنی صلی اللہ تعالیٰ علیہ وسلم، اور أمِس شخص سٕنٛدِ خٲطرٕ چھُ تیٚلہِ دُنیاہَس اندر تہِ امُن، ٲخرتس اندر تہِ امُن۔ اللہ تبارک و تعالیٰ چھُ بیان فرماوان قرآنِ مجیدس اندر، الذين آمنوا، بس یِمو لوٗکو ایمان اوٚن، ولم يلبسوا إيمانهم بظلم، پتہٕ کوٚرُکھ نہٕ یہِ پنُن ایمان گنٛدٕ کینٛہہ ظُلمہٕ سۭتۍ۔ أولئك لهم الأمن وهم مهتدون۔ تِمے لوٗکھ چھِ امنہٕ وٲلۍ لوٗکھ اور تِہنٛدے خٲطرٕ چھُ ہدایت تہِ چھُ۔ تِمے چھِ ہدایت یافتہٕ اور تِمے چھِ امنہٕ وٲلۍ لوٗکھ۔ ییٚلہِ یہِ آیت نٲزِل گٔے برذاتِ مقدس حضرت سید العرب والعجم صلی اللہ تعالیٰ علیہ وسلم، صحابہٕ صٲب لٔگۍ عرض کرنہِ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض اسہِ منٛز کُس چھُنہٕ سُہ شخص ییٚمۍ نہٕ پٲنۍ پانس پٮ۪ٹھ ظُلم چھُ کوٚرمُت؟ فرماوان چھُکھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ چھُنہٕ سُہ ظُلم مُراد کینٛہہ یُس تۄہہِ ظُلم سمجھوٕ۔ یہِ چھُ سُہ ظُلم، یعنی یہِ چھُ سُہ ظُلم یُس بیان کوٚر، فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یِمن اصحاب کرامن، الم تسمعوا الی قول لقمان، اے میانیو یارو، میانیو صحابو، کیٛاہ تۄہہِ چھُو نا حضرت لقمان علیہ الصلوۃ والسلام سُنٛد کلام بوٗزمُت، سۄ نصیحت بوٗزمٕژ، یۄس نصیحت تٔمۍ پننِس فرزندس کٔر؟ اے میانہِ ٹاٹھہِ گوٚبرٕ، اے میانہِ ٹاٹھہِ گوٚبرٕ، یہِ تہٕ نہٕ پروردگارس شریٖک ٹھہرایکھ، یہِ چھُے ظُلمِ عظیٖم۔ امے ظُلمہٕ سۭتۍ یُس نہٕ یتھ ایٖمانس گنٛدٕ کرِ کینٛہہ، تِہنٛدے خٲطرٕ چھُ امُن اور تِمے لوٗکھ چھِ ہدایت یافتہٕ۔ ظُلم مُراد چھُ اتٮ۪تھ اللہ تبارک و تعالیٰ شریٖک ٹھہراوُن۔ یِمو چیٖزو نِش شریٖک آسنہٕ چھُ اللہ تبارک و تعالیٰ پاک۔ اور ایٖماندار چھُ سُے شخص ییٚمہِ، یعنی تٔمہِ لوٚب امُن تہِ، سُے چھُ ہدایت یافتہٕ ییٚمۍ پنُن پان پاک تھوو، پنُن نفس پاک تھوو۔ اور فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، امُن ایٖمانس سۭتۍ چھُ ضروٗری امُن۔ ییٚمِس شخصس اندر ایٖمان آسہِ، سُے ایٖمان یُس بیان کوٚر پروردگارن تہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، یعنی پٔزۍ پٲٹھۍ آسٮ۪کھ مونمُت تہٕ زونمُت، یعنی پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پٔزۍ پٲٹھۍ ٲسٮ۪کھ مونمُت لا شریٖک ذاتِ پاکِ حضرت اللہ جل و علا۔ ایٖماندار، اور یُس پٔزۍ پٲٹھۍ آسہِ ایٖماندار، أمۍ سٕے ایٖماندار سٕنٛدِ خٲطرٕ چھُ دُنیاہَس اندر تہِ اَمُن، ٲخرتَس تہِ اندر أہنٛدِ خٲطرٕ اَمُن۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرماوان، ییٚلہِ نوٚو رٮ۪تھ دٲخل اوس گژھان، اسلٲمی رٮ۪تھ، پتہٕ اوس ژٔنٛدٕر وٕچھان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دعا اوس منٛگان۔ کیٛاہ دعا؟ اللہ اکبر، ساروی کھۄتہٕ بوٚڑ چھُ پروردگار۔ اللہم اہلہ علینا بالامن والایمان والسلامت والاسلام۔ اے سانہِ رۄبا، یہِ زوٗن، یہِ ژٔنٛدٕر ہاوتن اَسہِ ایٖمانہٕ سان، امنہٕ سان، سلامتی تہٕ اسلام سان۔ یہِ چھُ دعا منٛگان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ ربنا و ربک اللہ، ربنا و ربک اللہ۔ اے زوٗن، اے ژٔنٛدرٕ، سون رۄب چھُ پروردگار، چون رۄب تہِ چھُ پروردگار۔ کیازِ تمہِ ساتہٕ ٲسۍ یِم مُشرِک ٲسۍ اتھ زوٗنہِ کران پرستش، مگر امہِ ساتہٕ چھُ یِہوٚے فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم زوٗنہِ کُن۔ کیازِ تِم ٲسۍ مُشرِک ٲسۍ دپان زوٗن چھُ سٲنۍ رۄب، ژٔنٛدٕر چھُ سون رۄب، مگر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو، ربنا، اے زوٗن، سون رۄب چھُ پروردگار، و ربک اللہ، چون رۄب چھُ پروردگار۔ یہِ اوس دعا منٛگان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ایمان وٲلِس، کُس گوٚو ایمان وول؟ کُس چھُ پٔزۍ پٲٹھۍ مُسلمان؟ کُس چھُ پٔزۍ پٲٹھۍ مُسلمان؟ تٔمۍ سٕنٛدۍ اوصاف کران پانے بیان پروردگار قرآن مجیدس اندر۔ فرماوان، انما المؤمنون الذین اذا ذکر اللہ۔ فرماوان، پٔزیور مومن چھُ سُہ، ییٚمِس برونٛٹھ کنہِ رب العالمین سٕنٛز ذِکِر یی بیان کرنہٕ، وجلت قلوبہم، اور أمۍ سُنٛد دِل آسہِ کانپان رۄبہٕ سٕنٛزِ ذِکرِ سۭتۍ، رۄبہٕ سٕنٛدِ فرمانہٕ سۭتۍ، أمۍ سُنٛد دِل آسہِ کھوژان رۄبہٕ سٕنٛدِ کلامہٕ سۭتۍ۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ ییٚلہِ أمِس برونٛٹھ کنہِ یِن آیات بینات پرنہٕ، بوزناونہٕ، زادتہم ایمانا، أمۍ سُنٛد ایمان چھُ بڑان، أمۍ سُنٛد ایمان چھُ ہُران۔ ییٚلہِ قرآن آسہِ بوزن وول، ییٚلہِ سُہ تلاوت آسہِ بوزن وول۔ مگر مےٚ کوٚر پٔتمہِ واریاہ لٹہِ بیان کران کہِ فرموو پروردگارن محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہن، ییٚلہِ مشرکن ٲسۍ یِم یعنی قرآن پران، تِمن اوس نہٕ برداشت گژھان یہِ قرآن بوزُن کینٛہہ۔ تِمن اوس نہٕ، تِمن مشرکن گژھان قرآن بوزُن برداشت کینٛہہ۔ رۄب کران بیان در سورہ حج، وَإِذَا تُتْلَىٰ عَلَيْهِمْ آيَاتُنَا بَيِّنَاتٍ تَعْرِفُ فِي وُجُوهِ الَّذِينَ كَفَرُوا الْمُنكَرَ۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ حض تُہۍ میانہِ یِم آیات بینات یِمن برونٛٹھ کنہِ تلاوت کٔرِو، وجوہ الذین کفروا المنکر، تُہۍ حض لٔبِو یِہنٛدیو چہرو پٮ۪ٹھ ناخوشی ہٕنٛدۍ آثار۔ یِمن نہ حض گژھِ قرآن بوزُن برداشت کینٛہہ، یِمن نہ حض گژھِ برداشت قرآن کینٛہہ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور یُتُے یوت نہ حض کینٛہہ، ییٚلہِ تُہۍ یِمن برونٛٹھ کنہِ آیات ٲسِو پران، میٲنۍ یہِ آیات ٲسِو تلاوت کران، یِم حض کرن حملہٕ تِمن لوٗکن پٮ۪ٹھ، یِم یِمن آیات آسن پران برونٛٹھ کنہِ، یِم یِمن نصیحت آسن کران قرآنٕچ، یِمن آیاتن ہٕنٛز، یِم حض کرن تِمن لوٗکن پٮ۪ٹھ حملہٕ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر ایماندار، ییٚمِس ایماندارس برونٛٹھ کنہِ یِم آیات تلاوت کرنہٕ، أمۍ سُنٛد ایمان چھُ بڑان، أمۍ سٕنٛدِس ایمانس چھُ ہُرٮ۪ر سپدان۔ امہِ پتہٕ فرماوان، وعلی ربہم یتوکلون، او تِمن آسہِ بھروسہٕ، تِمن آسہِ توکل اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ، پننِسٕے رۄبس پٮ۪ٹھ آسٮ۪کھ بھروسہٕ۔ الذین یقیمون الصلاۃ، تِم آسن نماز کران قٲیِم۔ ومما رزقناہم ینفقون، اور تِم آسن تمہِ منٛز خرچاوان یہِ کینٛژھا مےٚ تِمن رزق آسہِ کوٚرمُت عطا، تمہِ منٛز آسن خرچاوان رۄبہٕ سٕنٛدِ وتہِ اندر۔ اولئک هم المؤمنون حقا، تِمے حض چھِ پٔزۍ مومن۔ تِمے چھِ پٔزۍ مومن۔ لہم درجات عند ربہم، تِہنٛدِ خٲطرٕ چھِ بٔڑۍ بٔڑۍ درجات رب العالمینس نِش۔ تِہنٛدِ خٲطرٕ چھِ بٔڑۍ بٔڑۍ درجات رب العالمینس نِش۔ و مغفرۃ، تِہنٛدِ خٲطرٕ چھُ بخشش، تِہنٛدِ خٲطرٕ چھُ مغفرت، و رزق کریم، اور عزت وول رزق چھُ رۄبس تِہنٛدے خٲطرٕ، یِمن یِم اوصاف آسن، یِمن یِم صفت آسن۔ یہِ چھُ بیان فرماوان پروردگار۔ گوٚو ییٚلہِ اکھ مُسلمان رب العالمین سٕنٛدِ آیات آسہِ بوزان، اتھ پٮ۪ٹھ آسہِ عمل کران، یِہوٚے چھُ پٔزیور مُسلمان، یِہوٚے چھُ پٔزیور مومن۔ اور امہِ ورٲے ییٚلہِ مُسلمان یِمن آیاتن، یِمن احکامن چھُٹی کرِ، تیٚلہِ چھُ أمِس اندر جہالت گژھان پٲدٕ، تیٚلہِ چھُ بنان یہِ اکھ جٲہِل انسان۔ پتہٕ چھُنہٕ یہِ ہمسایہِ گٔری اندر یا رشتہٕ دٲری اندر پتہٕ أمِس رب العالمین سُنٛد خوف روزان دِلس اندر کینٛہہ۔ أمِس چھُنہٕ پتہٕ کُنہِ قٕسمُک خوفٕے روزان۔ أمِس چھُ پتہٕ دِل رۄبہٕ سُنٛد خوفٕے ژلان۔ پتہٕ چھُ ہٮ۪کان یہِ بد حرکت تہِ کٔرِتھ، ییٚلہِ أمِس رۄبہٕ سُنٛد خوف چھُ آسان ژوٚلمُت دِلہٕ اندر۔ أمِس چھُنہٕ پتہٕ گۄناہ تہٕ ثواب یِوان بوزنہٕ، ییٚمِس یِم آیات درٛایہِ دِلہٕ اندر۔ اور یُس بار بار تلاوت کرِ قرآنِ مجیدٕچ، بار بار سمجھِ قرآن، أمِس روزِ رب العالمین سُنٛد خوف، أمِس روزِ ڈر جہنمُک۔ فرماوان پروردگار محمد عربی صلی اللہ تعالیٰ علیہ وسلم، فرماوان چھُ، "وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ"۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کر حض بیٖم، کھوژناو حض پنٕنۍ قریبی رشتہٕ دار، یِمن کر حض جہنمُک بیٖم۔ مسلمان، ییٖتِس کالس یہِ اتھ قرآنس سۭتۍ أمِس رشتہٕ آسہِ جوٗڑِتھ، رب العالمینس سۭتۍ رشتہٕ آسہِ جوٗڑِتھ، تیٖتِس کالس چھُ یہِ امنس اندر۔ اگر یہِ امہِ نٮ۪بر درٛاو، تیٚلہِ چھُنہٕ پتہٕ أمِس نِش امن امان، تیٚلہِ روزِ نہٕ یہِ سیف انسان کینٛہہ۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرماوان، بہٕ چھُس تۄہہِ یہِ کران، مےٚ چھُ ٲخرس پٮ۪ٹھ ووٚن بہٕ اَسی مقصد کیٛاہ چھُ، کیٛاہ یوٚتام أسۍ قرآن سمجھو، تیٖتِس کالس ہٮ۪کو نہٕ أسۍ ہدایت لٔبِتھ کینٛہہ۔ وٕچھِو، بیان فرموو محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، یُس شخص مےٚ شٮ۪ن چیٖزن ہٕنٛز ضمانت دی، أکِس حدیث مبارکس اندر، یُس دۄن چیٖزن ہٕنٛز ضمانت دی، بہٕ ہسا دِمہٕ تٔمِس جنتٕچ ضمانت۔ مگر بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، یُس شخص یُس مےٚ دی شٮ۪ن چیٖزن ہٕنٛز ضمانت، تٔمِس روزٕ ضامن، تٔمِس دِمہٕ بہٕ جنتٕچ ضمانت۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، "اصدقوا اذا حدثتم"، پوٚز ؤنۍزیو ییٚمہِ ساتہٕ کانٛہہ کتھ کٔرِو۔ ییٚلہِ کتھ کٔرِو، سۄ کتھ گژھِ آسٕنۍ حقٕچ کتھ، سۄ گژھِ آسٕنۍ پوٚز کتھ۔ کیٛازِ اللہ تبارک و تعالیٰ چھُ بیان فرماوان، "یا ایھا الذین آمنوا"، اے با ایمانو، کھوٗژِو پننِس پروردگارس، "وقولوا قولا سدیدا"۔ ییٚلہِ ہاو کتھ کٔرِو، سۄ کتھ کٔرۍزیو سیوٚز کتھ، تلنم پٮ۪ٹھنم تھٲیزیو نہٕ۔ ییٚلہِ گامٕکۍ زِٹھۍ چھِ آسان، مثال گۄڈٕ وٕچھو أسۍ گامن ہٕنٛدۍ زِٹھۍ کۄم چھِ، تِم چھا تتھ زِٹھلہِ لایق؟ گۄڈٕ کرو أسۍ تُکنُے رخ، گۄڈٕ وٕچھو أسۍ تی، کیٛازِ ییٚلہِ أسۍ زِٹھۍ فٲصلہٕ چھِ کران، یِم گٔے زِٹھۍ چھِ نِوان قرآن و حدیث نٮ۪بر کانٛہہ فٲصلہٕ، تتھ پٮ۪ٹھ چھِ سۄ لڑٲے وۄتھان پتہٕ، یۄس تہٕ پتہٕ لڑٲے ژھٮ۪وان چھِ۔ بہٕ وَنہٕ تَتھ پٮ۪ٹھ یہِ، تُہۍ وٕچھِو، ییٚمہِ ساتَن یِہوٚے 8 وُہُر بَچہٕ آو قتل کرنہٕ، یہِ کَتھ جُرمَس پٮ۪ٹھ آو قتل کرنہٕ؟ بوزنہٕ کِنۍ آو، یہِ ہسا ٲس ہمسایہِ گٔری اندر پانہٕ ؤنۍ لڑٲے، اور تٔتھۍ پٮ۪ٹھ آو، تٔتھۍ ضِدَس پٮ۪ٹھ آو 8 وُہُر بَچہٕ قتل کرنہٕ۔ اور بیٛاکھ واقعہ چھُو تۄہہِ بوٗزمُت تہِ، وٕچھمُت تہِ، اور نیٹس وٕچھِو تۄہہِ، اکھ مول گوٚو پننہِ 7 دۄہن ہٕنٛز کورِ پانٛژھ گولہِ لاینہٕ خٲطرٕ تیار۔ یہِ کیٛاہ چھُ؟ یہِ چھِ سۄے جہالت، عربٕچ سۄ جہالت، ییٚمہِ ساتہٕ عربس اندر مبعوث اوس سپدنَے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تمہِ برونٛٹھ کۄس حالت ٲس عربٕچ؟ تمہِ ساتہٕ تہِ ٲس سۄ لڑٲے گژھان۔ دپان ییٚلہِ دۄن قبیٖلن لڑٲے ٲس گژھان عربس اندر، 40 ؤرین ٲس نہٕ سۄ لڑٲے ژھٮ۪وان۔ 40 ؤرین ٲس نہٕ سۄ لڑٲے ژھٮ۪وان کینٛہہ، ییٚلہِ دۄن قبیٖلن لڑٲے ٲس گژھان۔ مگر ییٚلہِ تشریٖف اوٚن محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، تِم لڑایہِ کٔرِکھ ختم۔ تِم لڑایہِ کٔرِکھ ختم، ییٚلہِ شریعت کوٚرُکھ نافذ، ییٚلہِ شریعتٕچ تعلیٖم دِژٕکھ لوٗکن، ییٚلہِ دیٖن ووٚنُکھ لوٗکن۔ مگر وٕچھِو، أسۍ وٕچھو پننِس پانس کُن، ییٚلہِ اَسہِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس فرمانس چھُٹی کٔر، اَسہِ اندر تہِ چھِ دُشمنی، ہمسایگی اندر دُشمنی، اور اَسہِ اندر چھِ پتہٕ سۄ لڑٲے ژھٮ۪وان سہل سہل۔ مثال، تۄہہِ آسہِ وٕچھمُت، ییٚلہِ دۄن ہمساین پانہٕ ؤنۍ کھہس پٮ۪ٹھ لڑٲے چھِ گژھان یا گرِ اندر لڑٲے چھِ گژھان، مِلوٕنۍ پٮ۪ٹھ لڑٲے چھِ گژھان، پتہٕ کۭتِہس کالس سۄ لڑٲے روزان؟ کۭتِہس کالس چھِ سۄ لڑٲے روزان؟ پتہٕ چھُ یتھ لڑایہِ اندر بدل بدل نۄقصان تہِ نِوان یہِ انسان کٔرِتھ أکِس اکھ سٕنٛدۍ۔ أمِس چھُنہٕ، کیٛازِ أمِس اندر ما چھُ شریعت؟ أمِس اندر ما چھِ سۄ تعلیٖم، یۄس تعلیٖم دِژاے کائناتس محمد عربی صلی اللہ تعالیٰ علیہ وسلم؟ بہٕ چھُس یہِ آیت بار بار دۄہراوان، بہرحال مےٚ ووٚن بار بار تۄہہِ برونٛٹھ کَنہِ، مےٚ چھُنہٕ تگان سمجھاوُن، مگر تُہۍ چھِو زانن وٲلۍ، تۄہہِ چھُو پروردگارن دٮ۪ماغ دیُتمُت سونٛچنہٕ تہٕ سمجھنہٕ خٲطرٕ۔ تُہۍ سمجھزیو پانے کیٛاہ چھُ اللہ تبارک و تعالیٰ بیان فرماوان، "واذکروا نعمت اللہ اذ کنتم اعداء فالف بین قلوبکم فاصبحتم بنعمتہ اخوانا۔" سۄ رۄبہٕ سٕنٛز نعمت پٲیِو یاد، ییٚلہِ ہا تُہۍ أکِس اکھ سٕنٛدۍ دُشمن ٲسوٕ، فالف بین قلوبکم، پتہٕ ترٛووُن تُہنٛدٮ۪ن دِلن اندر الفت تہٕ محبت، ییٚمہِ کہِ فضلہٕ کرمہٕ سۭتۍ تُہۍ پانہٕ ؤنۍ بٲے بٲے بنیوٕ، دوس بنیوٕ پانہٕ ؤنۍ۔ مگر وٕنکٮ۪ن کُس مُسلمان کٔمِس مُسلمان سُنٛد چھُ دوس؟ وٕنکٮ۪ن چھُ مُسلمان مُسلمان سُنٛد دُشمن، وٕنکٮ۪ن چھُ ہمساے ہمساے سُنٛد دُشمن۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ حدیث مبارکس اندر، "واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔" ترٛیٚیہِ لٹہِ چھُ بیان فرماوان محمد رسول اللہ۔ دپان، رۄبہٕ سُنٛد چھُم قسم، سُہ شخص چھُیی نہٕ توٚتام مُسلمان۔ سُہ شخص چھُیی نہٕ، رۄبہٕ سُنٛد چھُم قسم، سُہ شخص چھُیی نہٕ توٚتام مُسلمان۔ رۄبہٕ سُنٛد چھُم قسم، سُہ شخص چھُیی نہٕ توٚتام مُسلمان، یُس شخص یعنی شرٕ نِش، یعنی خوفہٕ نِش نہٕ بیٛاکھ مُسلمان محفوٗظ آسہِ، بیٛاکھ ہمسایہِ محفوٗظ آسہِ۔ دَپان، سُہ شخص چھُیی نہٕ توٚتام مُسلمان۔ ہمساے سُنٛد حق، ییٚلہِ یِہوٚے حق اَسہِ مٔشِتھ گٔے، اَکوے حق اوس اَسہِ اندر أکِس ہمسایَس بیٚیِس ہمسایہِ سُنٛد، سُہ حق تہِ مۄکلوو اَسہِ۔ ییٚلہِ کٲنٛسہِ گُزران چھُ کانٛہہ، پتہٕ چھُ اوس ہمساے نِوان ہمسایَس یِمن ژورن دۄہن بتہٕ کھیاوناوان تہٕ چاوناوان اوسُس۔ سُہ حق تہِ سپدو مُسلمانو۔ امہِ خٲطرٕ آیہِ وۄنۍ کمیٹی کھڑا کرنہٕ، وۄنۍ آپرایَن کمیٹی وٲلۍ یِمن ہمساین۔ ییٚمِس یہِ حٲدثہٕ سپدیو، ییٚمِس تعزیت ووت، أمِس کھیٛاناوِ وۄنۍ یِمے کمیٹی وٲلۍ۔ وۄنۍ چھُنہٕ یہِ ہمساے ہمسایس یہِ حق نکھٕ والان۔ یُتُے روزاو مُسلمانس تام۔ أزِکۍ حالات، آز چھُنہٕ کانٛہہ ہمساے ہمساے سُنٛد بوہڑُن گژھنس، کانٛہہ چھُنہٕ بوہڑان آز گژھنس۔ کیٛازِ؟ دپان، اگر بہٕ دۄن دۄہن کٲنٛسہِ ہمساے سُنٛد گوس، ترٛیٚیِمہِ دۄہہِ تھایم کینٛہہ نتہٕ کینٛہہ لٲگِتھ، ہے، یہِ کیٛاہ کرنہِ گژھان اور؟ کیٛازِ اَسہِ اندر مۄکلے سۄ تعلیٖم، اَسہِ اندر مۄکلیو سُہ سبق، یُس سبق ہیٚچھنایے محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ بہرحال، بہٕ اوسُس عرض کران، محمد عربی صلی اللہ تعالیٰ علیہ وسلم کوٚر بیان، فرمووُکھ، ییٚلہِ مےٚ شٮ۪ن چیٖزن ہٕنٛز ضمانت دِیہِ، بہٕ ہسا دِمہٕ تٔمِس جنتٕچ ضمانت۔ گۄڈٕنیُک چیٖز، ییٚلہِ کتھ کٔرِو، سۄ ؤنۍزیو پوٚز کتھ۔ پوٚز وَنُن۔ مُسلمان، ییٚلہِ زیُٹھ چھُ بَنان کانٛہہ گامَس اندر، گۄڈٕ وٕچھو أسۍ یِمَے زِٹھۍ کۄم چھِ، یِم چھا اَتھ زِٹھلہِ لایق؟ أسۍ وٕچھو پنٛنِس گامَس اندر، شہرَس اندر، علاقَس اندر کۄم چھِ سٲنۍ زِٹھۍ، یِمَن چھا شریعتٕچ تعلیٖم، یِم چھا ہٮ۪کان شریعت مُطابِق کانٛہہ فٲصلہٕ کٔرِتھ؟ بیان فرماوان پروردگار، یا ایھا الذین آمنو، اے با ایمانو، کونوا قوامین بالقسط شہداء للہ۔ اے با ایمانو، کھڑا گٔژھِو اتھ عدل و انصافس پٮ۪ٹھ، شہداء للہ، گوٲہی دِیِو رب العالمین سٕنٛدِ خٲطرٕ۔ ییٚلہِ نہ کُنہِ ساتہٕ کانٛہہ فٲصلہٕ چھُ کرُن، زِٹھِس چھُ فٲصلہٕ کرُن، رۄبہٕ سٕنٛدِ خٲطرٕ دِزِ گوٲہی۔ ییٚلہِ دۄن ہمساین پانہٕ ؤنۍ لڑٲے چھِ گژھان، أکِس ہمسایہِ چھِ أڑۍ آسان سادن، بیٚیِس ہمسایہِ چھِ بیٚیہِ آسان بدل سادن۔ تِم چھِ تٔمِس پنُن مشور دِوان، ہُمِس ہمسایہِ چھِ دِوان پنُن سادن وٲلۍ پنُن مشور، اور فٲصلہٕ چھُنہٕ گژھان۔ ہُم چھِ دَپان، "کر ژٕ یِتھ کٔنۍ"، ییٚمِس چھِ دَپان پَنٕنۍ سادَن وٲلۍ، "کر سا ژٕ یِتھ کٔنۍ"، ییٖتِس کالَس یہِ لڑٲے چھِ زیٹھان زیٹھان۔ مگر فرماوان چھُ، سۄے سانہِ خٲطرٕ سبق، شہداء للہ، رب العالمین سٕنٛدِ خٲطرٕ دِیِو گوٲہی۔ ولو علی انفسکم، سُہ فٲصلہٕ گٔژھن پانَس خلاف۔ سُہ فٲصلہٕ گٔژھتن پانس خلاف، مگر رۄبہٕ سٕنٛدِ خٲطرٕ دِیِو گوٲہی۔ او الوالدین، او الوالدین، سُہ فٲصلہٕ گٔژھتن مٲلِس ماجہِ خلاف، اتھ گٔژھن۔ یہِ چھُ رۄب کران بیان۔ او الوالدین، مٲلِس ماجہِ خلاف گٔژھتن فٲصلہٕ۔ والاقربین، رشتہٕ دارس خلاف گٔژھتن فٲصلہٕ، ان یکن غنیا او فقیرا، سُہ مالدارس خلاف گٔژھِن یا کٲنٛسہِ غریٖبس خلاف گٔژھِن فٲصلہٕ، مگر رۄبہٕ سٕنٛدِ رضا خٲطرٕ دیٖزیو یعنی گوٲہی۔ اتہِ چھُنہٕ تلنم پٮ۪ٹھنم تھاوُن، اتہِ چھُنہٕ تھاوُن، ہے، ہُہ چھُ گامُک زیُٹھ، وۄنۍ کٔرِو أمۍ سُنٛدُے طرف، ہے، یہِ چھُ بڑِ خاندارُک، وۄنۍ کٔرِو أمۍ سُنٛدُے طرف، یا یہِ چھُ، ہے، یہِ ہسا چھُ مالدار، أمۍ سٕے سۭتۍ یہِ وۄنۍ، یا یہِ ہسا چھُ غریٖب، وۄنۍ کٔرِو أمۍ سٕے حقس اندر فٲصلہٕ۔ نہ، تتہِ چھِ گوٲہی دِنۍ رب العالمین سٕنٛدِ خٲطرٕ، تتہِ چھُ عدل انصاف ہاوُن، عدل انصاف پٮ۪ٹھ فٲصلہٕ کرُن، یہِ حق آسہِ تی کرُن۔ وقولوا قولا سدیدا، ییٚلہِ کتھ کٔرِو سۄ ؤنۍزیو پوٚز، تلنم پٮ۪ٹھنم تھٲیزیو نہٕ کینٛہہ۔ اتہِ وٕچھزیو نہٕ یہِ چھُ مےٚ رشتہٕ دار، اتہِ وٕچھزیو نہٕ یہِ چھُ مےٚ پنُن مول موج، اتہِ وٕچھزیو نہٕ یہِ چھُ مےٚ بوے، اتہِ وٕچھزیو نہٕ یہِ چھُ فلٲنۍ مالدار، فلٲنۍ زیُٹھ، فلٲنۍ کھڑکی داس، یہِ نہٕ أمۍ سُنٛد طرف کٔرِو۔ اور پتہٕ اتہِ وٕچھزیو نہٕ یہِ چھُ غریٖب شخص، وۄنۍ کٔرِو أمۍ سُنٛدُے طرف۔ نہ، تتہِ چھُ یہِ شریعت ونہِ، فٲصلہٕ یہِ شریعت دی، تی چھُ کرُن فٲصلہٕ۔ مثال، بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ بیان، کٲنٛسہِ شخصن کٔر ژوٗر، کٲنٛسہِ شخصن کٔر ژوٗر، چاہے سُہ لۄکٹہِ خاندانُک ٲسِن یا سُہ بڑِ خاندانُک ٲسِن، أمِس تھایاو شریعتن، أمِس ژوٗرس نیٖزیو اتھٕ ژٔٹِتھ، أمِس ژوٗرس نیٖزیو اتھٕ ژٔٹِتھ۔ یہِ اوس شریعتُک قانوٗن۔ ییٚلہِ اکہِ ساتن أکِس ژوٗرس یِیہِ اتھٕ ژٹنہٕ اور بر دُبار ہیٚکہِ نہٕ کانٛہہ تہِ ژوٗر ژوٗر کٔرِتھ۔ أکِس بدکار شخصس ییٚلہِ تٔمِس سنگسار یِیہِ ہے کرنہٕ، کانٛہہ کرِ ہے نہٕ بدکٲری، امُن میلہِ ہے دُنیاہس اندر، امُن میلہِ ہے شہرس اندر۔ ییٚلہِ أسۍ تِمے قانوٗن اپناوہو، یِم قانوٗن ہیٚچھنٲے پروردگارن تہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، مگر اَسہِ چھَنہٕ سۄ حکوٗمتٕے، اَسہِ چھُنہٕ سُہ قانوٗنٕے، اَسہِ چھُنہٕ سُہ ماننٕے کانٛہہ، سُہ چھُنہٕ فٲصلہٕ کرن وولُے کانٛہہ یُس شریعتُک فٲصلہٕ کرِ ہے۔ مگر اَسہِ ٲسۍ پنٕنۍ قانوٗن، اَسہِ کٔر یِمن پننٮ۪ن قانوٗنن سارنٕے چھُٹی۔ أسۍ چھِنہٕ یہِ قرآن ماننہٕ خٲطرٕ وۄنۍ تیار، أسۍ چھِنہٕ یہِ فٲصلہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ شریعتُک فٲصلہٕ، اگر اَکہِ ساتہٕ أکِس قتل کرن وٲلِس شخصس سزا لگہِ ہے، سُے سزا یُس سزا أمِس پروردگارن دِژاو، قتلس قتل، اور بار دُبار ہیٚکہِ نہٕ کانٛہہ شخص قتل کٔرِتھ۔ بیٚیہِ ساتہٕ ہیٚکہِ نہٕ کانٛہہ شخص قتل کٔرِتھ۔ ییٚلہِ اَکہِ ساتہٕ أکِس شخصس قتل یِیہِ، یعنی یِیہِ قتلس قتل ہٮ۪نہٕ، بدلہٕ یِیَس ہٮ۪نہٕ، سٲری کھوژِ ہٮ۪ن أمِس، سٲری روزِ ہن پتھ۔ وٕچھِو، أمِس شراب خورس تہِ ڈیٖل، ژوٗرس تہِ ڈیٖل، قٲتلس تہِ ڈیٖل۔ یہِ چھُ شریعت، یہِ چھُ ییٚتہِ قانوٗن۔ ییٚلہِ أمِس برابر سزا لگہِ ہے شریعت مُطابق، سٲری ہیٚیہِ ہن پتھ، سٲری روزِ ہن امنہٕ سان، کانٛہہ ہیٚکہِ ہے نہٕ پتہٕ أکِس اکھ ستٲیِتھ کینٛہہ۔ ییٚلہِ اَکہِ ساتہٕ آو أکِس ڈیٖل دِنہٕ، بیٛاکھ گوٚو، ہے، ییٚلہِ نہٕ ہُمِس کوٚرُکھ کینٛہہ، مےٚ کیٛاہ کرن؟ مگر ٲخٕر چھُ پروردگار سٕنٛدِس دربارس اندر پانٛژھ عذاب لیکھمٕتۍ پروردگارن۔ یُس ناحق قتل کرِ، سُہ کرِ، سُہ آسہِ تۄہہِ بوٗزمُت بار بار، کم پانٛژھ بیان پروردگار اہنٛدِ خٲطرٕ عذاب۔ بہرحال، بہٕ کرٕ حال یہِ حدیث مبارک تۄہہِ برونٛٹھ کنہِ بیان۔ شےٚ چیٖز کم کٔرۍ بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلم؟ فرماوُن، وأوفوا إذا عاهدتم۔ فرماوان، ییٚلہِ وعدٕ ٲسِو کران، سُہ وعدٕ ٲسۍزیو پوٗرٕ کران۔ اَمِچ ضمانت دیٖزیو مےٚ۔ یعنی ییٚلہِ وعدٕ کٔرِو برابر، ییٚلہِ وعدٕ ٲسِو کران، سُہ وعدٕ ٲسۍزیو برابر کران۔ اور اَمہِ پتہٕ فرماوان، ییٚلہِ کانٛہہ امانت دٲری آسہِ تۄہہِ ییٚتہِ، امانت، یعنی امانت، کانٛہہ چیٖز امانت آسہِ آمُت تھاونہٕ، سُہ پوٗرٕ کرُن سُہ امانت واپس۔ واحفظوا فروجكم، بیٚیہِ پننِس شرمگاہس حفاظت کرٕنۍ۔ واحفظوا فروجكم، پننِس شرمگاہس حفاظت کرٕنۍ۔ واغضوا أبصاركم، پننہِ نظرٕ ٲسۍزیو بۄن تراوان۔ پننہِ نظرٕ ٲسۍزیو ہمیشہِ بۄن تھاوُن۔ یہِ چھُ قرآن تہِ کران بیان، پروردگار ہیٚچھناوان اَسہِ، شریعت ہیٚچھناوان، رۄب کران بیان قرآنِ مجیدس اندر، فرماوان با ایمانس، ییٚلہِ اورٕ کانٛہہ خاتوٗن یِیہِ، غیر محرم، پنٕنۍ نظرٕ ٲسۍ بۄن کُن تراوان۔ خاتوٗن تہِ آو وننہٕ، ییٚلہِ غیر مرد آسہِ یِوان، تمہِ ساتہٕ ٲسۍ نظرٕ جُکاوان۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم تہِ ہیٚچھناوان، پننہِ نظرٕ ٲسۍزیو بۄن کُن تراوان۔ بیٚیہِ، وكفوا أيديكم، پنٕنۍ اتھٕ ٲسۍزیو پتھ رٹان۔ کمہِ نِش؟ پنٕنۍ اتھٕ روزیو پتھ لڑایہِ جھگڑٕ نِش، حٲدثہٕ، یعنی حٲدثہٕ کرنہٕ نِش، کانٛہہ غلط کٲم کرنہٕ نِش۔ امہِ نِش چھُ مُسلمانس پنٕنۍ اتھٕ پتھ رٹٕنۍ۔ ییٚلہِ یہِ پنُن اَتھٕ رَٹہِ پَتھ، ییٚلہِ اَتھ شریعتس پٮ۪ٹھ عمل کرِ، تیٚلہِ چھُس فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ تہِ روزے ضامن، بہٕ تہِ دِمہٕ جنتٕچ ضمانت۔ بہرحال، یہِ چھُ موضوع طویل، مگر وقت چھُ قلیل، وقت چھُنہٕ دِوان برونٛٹھ پکنٕچ اجازت۔ اللہ تبارک و تعالیٰ ہس منٛگو، اے سانہِ پروردگار، اسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو شریعتُک بہار۔ اے سانہِ پروردگار، اسہِ ہاو شریعتُک بہار۔ اے سانہِ پروردگار، اسہِ ہاو قرآنُک بہار۔ اے سانہِ پروردگار، اسہِ ہاو قرآنُک بہار۔ آمین۔ وآخر دعوانا أن الحمد لله رب العالمين.